السلام علیکم دوستو، کیسے؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھے۔ یوٹیوب چینل ریاض قادری، بہٕ چھُس أمِس مُبارک کران ییٚمہِ یوٹیوب چینلہِ کہِ ذٔریعہٕ، ییٚمیُک ناو چھُ فدائی نبی، اور بیٚیہِ أمۍ سٕنٛز فیملی تہِ مُبارک کران، یُس یوٹیوب چینلہِ پٮ۪ٹھ أمِس فیملی وٕچھان چھِ، 1 لچھ فیملی۔ یتھ معاشرس منٛز ییٚمِچ ضروٗرت چھِ، اتھ یوٹیوب چینلہِ پٮ۪ٹھ چھِ تتھی متعلق ویڈیو اپلوڈ گژھان علماء کرامن ہٕنٛدۍ۔ اتھ یوٹیوب چینلہِ پٮ۪ٹھ چھِ عوامس اصل اصل انفارمیشن یِوان دِنہٕ۔ یتھ قومس ضروٗرت چھِ، تتھی متعلق چھِ ویڈیو اپلوڈ گژھان۔ دۄہ کھۄتہٕ دۄہ چھِ اتھ یوٹیوب چینلہِ پٮ۪ٹھ ذمہٕ دٲری بڑان اور ریاض قادری صٲبس چھِ یہِ ذمہٕ دٲری اصل پٲٹھۍ نِباوٕنۍ، تاکہِ أمِس روزن یہِ فیملی، أمِس روزن یِم جُڑِتھ۔ وُنیُک تام روٗز یہِ اتھ پٮ۪ٹھ اصل بہتر کٲم کران۔ امے سببہٕ گٔے أمِس ییٖتیٛاہ سبسکرائب گین، یعنی کہِ یوٹیوب چینلہِ پٮ۪ٹھ اکھ فیملی اکھ بنے أمِس۔ رۄبِ کائنات دِیِن أمِس امہِ کھۄتہٕ زیادٕ عزت اور دۄہ کھۄتہٕ دۄہ چھِ أمِس ذمہٕ دٲری بڑان۔ رۄبِ کائنات دِیِن أمِس یہِ ذمہٕ دٲری نِباونُک توفیق۔ السلام علیکم۔